امہِ نکاح کرنہٕ سۭتۍ کیٛاہ میلہِ؟ ییٚلہِ تۄہہِ پنٕنۍ شریٖک حیات أنۍہوٗن، امہِ سۭتۍ کیٛاہ کروٕ تۄہہِ عطا پروردگار؟ فإنه أغض للبصر۔ تُہنٛزن چشمن گژھِ پردٕ، غض البصر گژھِ تُہنٛزن چشمن۔ تُہۍ بٔنِو حیادار کائناتس اندر، تُہۍ بٔنِو شرمدار کائناتس اندر۔ وأحصن للفرج، تُہنٛدِس شرمگاہس کرِ پردٕ پوشی پروردگار۔ سُہ مرد ٲسِن یا زٔنۍ ٲسِن، تُہۍ بٔنِو حیادار کائناتس اندر۔ وأحصن للفرج، تُہۍ کٔرِو پردٕ پوشی، تُہنٛدِس شرمگاہس بنہِ حفاظتُک بہتریٖن ذٔریعہٕ، سُہ گوٚو نکاح کرنہٕ سۭتۍ۔ اَمِکۍ فضائل واریاہ زیادٕ، اَمہِ نکاحٕکۍ فضائل واریاہ زیادٕ۔ رۄب چھُ بیان کران، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِنْ قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ انبیاء کرام گٔے مبعوث، یِم تہِ انبیاء کرام سوٗزۍ پروردگار، وَجَعَلْنَا لَهُمْ أَزْوَاجًا، تِمن سارنٕے انبیاء کرامن دِتۍ گرواجہِ رۄبِ کائناتن، اور تِمن سارنٕے انبیاء کرامن ٲسۍ اولاد یا رسول اللہ صلی اللہ علیہ وسلم۔ اولاد تہِ دِتِکھ اللہ تعالیٰ، گرواجہِ دِژٕکھ رۄبِ کائناتن۔ گوٚو، یہِ چھُ مشترکہٕ سنت تمام انبیاء کرامن ہُنٛد۔ یہِ چھُنہٕ سٲنِسٕے یوت رہبر کامل سُنٛد صلی اللہ علیہ وسلم، یہِ چھُنہٕ ٲخری پیغمبر سُنٛدُے یوت یعنی سنت، یہِ چھُ تمام انبیاء کرامن ہُنٛد سنت بیان کران سورہ رعدس اندر ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ مگر امہِ نکاحُک انتخاب کِتھ پٲٹھۍ کرو؟ امہِ نکاحُک انتخاب کِتھ پٲٹھۍ کرو؟ میانیو نوجوانو، میانیو ہمشیرو، میانیو کوریو، امہِ نکاحُک انتخاب کِتھ پٲٹھۍ چھُ کرُن؟ سُہ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کوٚر پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، تُنكحُ الْمَرْأَةُ لِأَرْبَعٍ۔ میٲنۍ اُمتی چھِ نکاح کران ژورِ قٕسمہٕ، ژورو طریٖقو، ژورِ قٕسمہٕ چھُ یِوان نکاح کرنہٕ دُنیاہس اندر۔ ژور چیٖز وٕچھِتھ چھُ نکاح یِوان کرنہٕ دُنیاہس اندر۔ فرمووُکھ، لِمَالِهَا، گوٚو نوجوان تیار، گوٚو کانٛہہ کوٗر تیار، گوٚو گوٚبرٕ مول تیار، کورِ مول تیار، ییٚمہِ خٲطرٕ دپان بہٕ کرٕ پننہِ کورِ، مگر سُہ وٕچھان مال۔ کۭژاہ چھِ پراپرٹی لڑکس اندر، کۭژاہ چھِ پراپرٹی کورِ مٲلِس، کۭژاہ چھِ پراپرٹی، یِم چھِ ٹارگیٹ بناوان دُنیہُک مال۔ یہِ کوٚر اکھ چیٖز وضاحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر دیندٲری آسہِ، یِم چھِنہٕ تتھ تیوٗتاہ سنان، اگر حیادٲری آسہِ، یِم چھِنہٕ تیوٗتاہ سنان، اگر اخلاق آسن، یِم چھِنہٕ تیوٗتاہ سنان، مگر لِمَالِهَا، دپان مال گژھِ آسُن، پراپرٹی گژھِ آسُن، دہیج گژھِ آسُن، داج گژھِ آسُن، ہشہِ کٲنٛٹ گژھِ میلُن، نشہِ کٲنٛٹ گژھِ میلُن، باقٕے چیٖز گژھن میلٕنۍ، دہیج ڈاوری گژھِ میلٕنۍ، یِم چھِ وٕچھان مال۔ دوٚیِم کوٚرُکھ بیان، وَلِحَسَبِهَا، بیٛاکھ اِنسان گوٚو تیار، دَپان، یہِ چھا بَڑِ خاندانٕچ کِنہٕ یہِ چھِ لۄکٹہِ خاندانٕچ؟ یعنی بہٕ کَرٕ تَتہِ نِکاح یُس آسہِ بوٚڑ خاندان، یُس بوٚڑ خاندان آسہِ، یعنی یِہٕنٛز چودراہٹ آسہِ، یِہٕنٛز سردٲری آسہِ، یِم پاورفُل آسن، یِم بڑِ خاندانٕکۍ آسن یِوان ماننہٕ، سُہ چھُ خاندانس سپورٹ کران، سُہ چھُ حسب و نسبس سپورٹ کران۔ اور ترٛیٚیِم فرمووُکھ، وَلِجَمَالِهَا۔ بیٛاکھ اِنسان تیار گژھان، لڑکہٕ تیار گژھان، کوٗر تیار گژھان، دپان، یہِ چھا شکل صوٗرتس اندر یعنی واریاہ عظیٖم، شکل صوٗرتس دِوان نکاح، شکل صوٗرتس دِوان کوٗر، شکل صوٗرتس کران انان کوٗر۔ مقصد چھُ آسان شکل صوٗرت۔ أمِس کوٗتاہ چھُ شکلہٕ صوٗرت۔ بعض اوقات چھِ تِم آسان اِنسان دَپان، مےٚ کوٚر کُنہِ جایہِ پسنٛد، مےٚ وٕچھ کُنہِ جایہِ کانٛہہ کوٗر، بہٕ کرٕ تَتہِ نِکاح۔ اگر مےٚ لچھ بجایہِ 4 لچھ پٮ۪ن مہر تھاوٕنۍ، پتہٕ تٔمِس بہٕ دِما یا نہ دِما، سُہ دھوکہٕ دِمہٕ سا، کیٛاہ کرٕ سا؟ مگر أہنٛدِس لجمالہا، أہنٛدِس شکلہٕ صوٗرتس گوس بہٕ عاشق۔ لچھ بجایہِ دِمس 4 لچھ، یعنی مہر، 2 لچھن بجایہِ 10 لچھن انس زیورات، مگر مےٚ چھُ ضروٗری تتہِ نکاح کرُن، مےٚ چھُ ضروٗری تٔمِس سۭتۍ کرُن، اور پتہٕ بہٕ تٔمِس تِم اخراجات پوٗرٕ کرا، بہٕ دھوکہٕ باز چھُسا، کیٛاہ چھُسا، مگر ٹارگیٹ بناوان لجمالہا، یہِ چھُ شکلہٕ صوٗرت بناوان۔ بعض اوقات کورِ لگان دھوکہٕ، کورِ لگان دھوکہٕ۔ نہ حض، یہِ چھُ حسیٖن و جمیٖل، أمِس چھُ 1.5 گھنٹہٕ لگان میک اپ کرنس، أمِس چھُ 1.5 گھنٹہٕ لگان مس سجاونس، أمِس چھُ 1.5 گھنٹہٕ لگان پان شیراونس، أمۍ سُنٛد پینٹ چھُ آسان ییٚمہِ طریٖقہٕ، یہِ چھُ بوٗٹھ لاگان ییٚمہِ طریٖقہٕ، یہِ چھُ وضع قطع کران ییٚمہِ طریٖقہٕ، یہِ چھُ کٹِنگ کران، أمِس چھُ 200 رۄپیہِ لگان کٹِنگ کرنس، یہِ چھُ ریش سنبھالان، أمِس چھُ 400 لگان ریش سنبھالنس۔ امہِ انداز لجمالہا، مقصد چھُ آسان أمۍ سٕنٛز خوٗبصوٗرتی، مقصد چھُ آسان أمۍ سُنٛد جمال۔ أتھۍ چھُ نکاح یِوان، أتھۍ چھُ نکاح یِوان۔ اگر یِم سٲری چیٖز آسن، لا بأس فیہ، اتھ اندر چھُنہٕ کانٛہہ آسہِ بڑِ خاندانُک، کٕہٕنۍ معاملہٕ چھُنہٕ۔ مگر مقصد گژھِ نہٕ بناوُن یِم چیٖز۔ کانٛہہ چھُ لۄکٹہِ خاندانُک، لا بأس فیہ، کٕہٕنۍ معاملہٕ چھُنہٕ۔ کٲنٛسہِ چھِ شکل زیادٕ، کٕہٕنۍ معاملہٕ چھُنہٕ، یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ کٲنٛسہِ چھِ شکل کم، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ اور کانٛہہ چھُ لۄکٹہِ خاندانُک، یہِ چھُ رۄبہٕ سُنٛد احسان۔ کانٛہہ چھُ بڑِ خاندانُک، یہِ چھُ رۄبہٕ سُنٛد احسان۔ کٲنٛسہِ چھِ پراپرٹی زیادٕ، کٲنٛسہِ چھِ کم، یہِ چھُ اللہ تعالیٰ سُنٛد نظامِ قۄدرت۔ یہِ گژھِ نہٕ مُدعا تہٕ مقصد بناوُن۔ مگر اصل چیٖز کیٛاہ چھُ مُدعا و مقصد بناوُن؟ یُس بیان کوٚر یِمن ترٛٮ۪ن چیٖزو پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ولدینہا۔ فرمووُکھ، کانٛہہ انسان چھُ دیٖندٲری دِوان نکاح۔ دپان، سُہ چھُنہٕ وٕچھان حسب و نسب، سُہ چھُنہٕ وٕچھان شکل و صوٗرت، سُہ چھُنہٕ وٕچھان یعنی حسن و جمال، سُہ چھُنہٕ وٕچھان باقٕے چیٖز، أمِس کۭژاہ پراپرٹی، مگر ولدینہا، سُہ چھُ ترجیح دِوان دیٖندٲری۔ دیٖندٲری چھا کورِ منٛز، دیٖندٲری چھا لڑکس منٛز؟ فرمووُکھ، فاظفر بذات الدین۔ ترٛٮ۪ن چیٖزن متعلق کوٚر نہٕ بیان پیغمبر کریم صلی اللہ علیہ وسلم، مگر ییٚلہِ وۄنۍ دیٖنُک معاملہٕ آو، فرمووُکھ، فاظفر بذات الدین۔ ییٚلہِ تُہۍ دیٖندٲری وٕچھِو، دۄشوَے گرٕ چھِ دیٖندار، کوٗر چھِ دیٖندار، لڑکہٕ چھُ دیٖندار، فاظفر بذات الدین، تیٚلہِ کٔرِو کوٗشِش، ترجیح دیٖزیو دیٖندٲری، اہمیت دیٖزیو دیٖندٲری، مُبارک کٔرۍزیو دیٖندٲری، ویلکم کٔرۍزیو دیٖندٲری۔ فرمووُکھ، تربت یداک۔ تربت یداک چھُ مُراد اتھس، برکت کَرِوٕ ذاتِ ذوالجلال حضرت اللہ۔ کامیاب تہٕ کامران کَرِوٕ ییٚلہِ دیٖندٲری ترجیح دی گوٚبرٕ مول، ییٚلہِ کورِ مول دیٖندٲری ترجیح دی، برکت کَرٮ۪کھ ذاتِ ذوالجلال حضرت اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. ومن آياته أن خلقكم من تراب ثم إذا أنتم بشر تنتشرون. وقال الله تعالى: ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. وقال النبي صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج فإنه أغض للبصر وأحصن للفرج، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم انصر الإسلام والمسلمين في العالمين، واذلل الكفر واليهود والنصارى في العالمين. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا وأولادنا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربيانا صغيرا. وارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مےٚ کر تم رحمتچی نظر یا الٰہی۔ مےٚ کر تم رحمتچی نظر یا الٰہی۔ تُلُم تھوٚد بہٕ پیومُت پتھر یا الٰہی۔ تُلُم تھوٚد بہٕ پیومُت پتھر یا الٰہی۔ بہٕ آسَے برس تل ژٕ مُشکِل کَرُم حل۔ بہٕ آسَے برس تل رۄب ژٕ مُشکِل کَرُم حل۔ مےٚ ژوٚٹمُت غمو چھُم جگر یا الٰہی۔ مےٚ ژوٚٹمُت غمو چھُم جگر یا الٰہی۔ تُلُم تھوٚد بہٕ پیومُت پتھر یا الٰہی۔ مےٚ دادٮ۪ن شفا کر رۄب، مےٚ حاجت روا کر۔ مےٚ دادٮ۪ن شفا کر، مےٚ حاجت روا کر۔ ژےٚ چھے قۄدرت بیٚیہِ تھزر یا الٰہی۔ ژےٚ چھے قۄدرت تہٕ بیٚیہِ تھزر یا الٰہی۔ تُلُم تھوٚد بہٕ پیومُت پتھر یا الٰہی۔ توٚگُم ہر ساتہٕ بس دُنیا کماوُن۔ توٚگُم ہر ساتہٕ بس دُنیا کماوُن۔ گٔیم مشرف یوٚتام قبر یا الٰہی۔ گٔیم مشرف یوٚتام قبر یا الٰہی۔ مےٚ کٔرتم رحمت چی نظر یا الٰہی۔ رۄبا تُلُم تھوٚد بہٕ پیومُت پتھر یا الٰہی۔ آمین یا رب العالمین۔ سٲری حمد و تعریف، حمد و ثنا، تہلیلات و تسبیحات و تمجیدات اللہ تعالیٰ سٕنٛدِس ذاتِ اقدسس حق، یُس سون خالق و مالک، یُس سون پروردگار، یُس اَسہِ کھیاوناوان تہٕ چاوناوان پننہِ یژھنہٕ سۭتۍ، یُتُے یوت نہٕ سانہِ زندگی ہُنٛد مالک، خروش کرن وول، حفاظت کرن وول، یٲری تہٕ یاوری کرن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بیش بہا درود و سلام، درود و رحمت بالعموم تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن پٮ۪ٹھ، بالخصوص ییٚمہِ امت کِس سردار و سربراہ خاتم النبیین سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن کٔرۍ منتخب سٲنۍ رہبر کامل، مرشد اعظم، امام کائنات، یِمو زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ موڑس پٮ۪ٹھ اَسہِ رہبری تہٕ رہنمٲیی چھِ تھٲومٕژ کٔرِتھ۔ زندگی ہُنٛد کانٛہہ سُہ لمحات، زندگی ہُنٛد کانٛہہ سیکنڈ، زندگی ہُنٛد کانٛہہ منٹ چھُنہٕ سُہ باقٕے یتھ اندر نہٕ رہبری تہٕ رہنمٲیی کٔر سانہِ دِلٕکۍ قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ مختصر وقتس اندر نکاحٕچ اہمیت، نکاحٕکۍ فضائل اور نکاحُک انتخاب کِتھ پٲٹھۍ چھُ کرُن مسلمانس، سُہ مرد ٲسِن یا سۄ زٔنۍ ٲسِن، یہِ کٕمن اصوٗلن تحت گژھِ، یہِ کتھ تعلیٖمہِ تربیتس تحت گژھِ پنُن نکاح کرُن، یہِ چھُ وضاحت کران قرآنِ مقدس۔ امِچ رہبری تہٕ رہنمٲیی کٔر پننہِ نبوت چہِ زندگی اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب چھُ توے بیان کران، وَمِنْ آيَاتِهِ أَنْ خَلَقَكُم مِّن تُرَابٍ۔ رب دپان، میانیو بندو، میٲنۍ آیات چھِ واضح کائناتس اندر۔ یعنی سُہ گوٚو یِتھ پٲٹھۍ، أَنْ خَلَقَكُم مِّن تُرَابٍ، کہِ تُہۍ چھِو اللہ تعالیٰ ہن پٲدٕ کٔرمٕتۍ میٚژِ نِش۔ تُہُنٛد تخلیق کوٚر میٚژِ نِش پٲدٕ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اور امہِ پتہٕ چھُ رب سمجھاوان، ثُمَّ إِذَا أَنتُم بَشَرٌ، اور امہِ پتہٕ لوٚبوٕ تۄہہِ پنُن پان بحیثیتِ انسان۔ تُہۍ پھٔہلٲوٕ اللہ تعالیٰ ہن یتھ سرِ زمینس پٮ۪ٹھ انسٲنی شکلہِ اندر، یعنی تُہۍ بنٲوٕ بشر اللہ تعالیٰ ہن کائناتس اندر، بشر تنتشرون، اور بحیثیتِ بشر چھِو تُہۍ، بحیثیتِ انسان چھِو تُہۍ پھٔہلِتھ یتھ کائناتس اندر۔ یہِ کائنات سجٲیِتھ، یہِ کائنات چھُ یعنی تُہنٛدِ سۭتۍ سجان، تۄہہِ چھُو پھٲلٲیِتھ تھٲومٕتۍ یتھ کائناتس اندر شہر و گام۔ کینٛہہ انسان پہاڑ چٮ۪ن چوٹین پٮ۪ٹھ بسر زندگی کران، کینٛہہ انسان گامن اندر زندگی بسر کران، کینٛہہ انسان شہرن اندر زندگی بسر کران۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ تُہۍ پھٲلٲوِو یتھ کائناتس اندر پروردگارن۔ رب چھُ امہِ پتہٕ بیٚیہِ کران بیان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا۔ اے میانیو بندو، میٲنۍ آیات چھِ واضح کائناتس اندر۔ تۄہہِ گژھِوٕ میٲنِس کُنرس پٮ۪ٹھ یقین آسُن، میٲنِس وحدانیتس پٮ۪ٹھ یقین آسُن، میٲنِس لا شریک آسنس پٮ۪ٹھ یقین آسُن، میٲنِس خالق و مالک آسنس پٮ۪ٹھ یقین آسُن۔ سُہ کِتھ پٲٹھۍ گژھِ؟ وَأَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ، مےٚ کوٚر پٲدٕ آدم علیہ الصلوۃ والسلام، نہ اوسُس مول تہٕ نہ اوسُس موج۔ مٲلِس ورٲے کوٚرُم پٲدٕ آدم علیہ الصلوۃ والسلام، ماجہِ ورٲے کوٚرُم پٲدٕ پروردگارن۔ یعنی تۄہہِ گژھِوٕ فکرِ ترُن، سپر پاور چھُ ذاتِ ذوالجلال حضرت اللہ۔ أمۍ سٕے چھُ ونان، وَهُوَ عَلَىٰ كُلِّ شَيْءٍ قَدِيرٌ۔ أمۍ سٕے چھُ ونان، وَهُوَ الْعَزِيزُ الْحَكِيمُ۔ ییٚلہِ نہٕ تۄہہِ پننِس مٲلۍ سُنٛد تخلیٖق گژھنہٕ سۭتۍ رۄبہٕ سُنٛد کُنٮ۪ر فکرِ ترِ، تیٚلہِ کِتھ پٲٹھۍ ترِوٕ؟ ییٚلہِ تُہۍ تعارُف کٔرِو، ییٚلہِ تُہۍ وٕچھِو آدم علیہ الصلوۃ والسلام سٕنٛز تخلیٖق، تۄہہِ گژھِ یقیٖن گژھُن رۄبِ کائنات سٕنٛدِس لا شریٖک آسنس پٮ۪ٹھ۔ دپان، مےٚ کوٚر پٲدٕ آدم علیہ الصلوۃ والسلام مٲلِس تہٕ ماجہِ ورٲے، مگر أمۍ سٕے نِش کوٚرُم پٲدٕ۔ یُس چیٖز محسوٗس کوٚر آدم علیہ الصلوۃ والسلامن تخلیٖق پتہٕ، اور سُہ چیٖز کیٛاہ کوٚرُن؟ یعنی محسوٗس، سُہ گوٚو تٔمۍ سُنٛد جوڑٕ، تٔمۍ سٕنٛز گرٕ واجِنۍ۔ أمۍ سٕے نِش آیہِ پٲدٕ کرنہٕ حضرت حوا علیہا الصلوۃ والسلام۔ أمۍ سٕے نِش کٔر رۄبِ کائناتن پٲدٕ حضرت حوا علیہا الصلوۃ والسلام۔ مختصراً رۄب کرن بیان، کیازِ آیہِ أمِس گرٕ واجِنۍ عطا کرنہٕ، کیٛاہ اوس اتھ اندر مدعا و مقصد اللہ تعالیٰ ہس، کیٛاہ پیٚیہِ ضروٗرت آدم علیہ الصلوۃ والسلامس پننہِ گرٕ واجہِ ہٕنٛز؟ رۄب کرن بیان، یعنی لِتَسْكُنُوا إِلَيْهَا، تاکہ آدم علیہ الصلوۃ والسلامس میلہِ سکوٗن کائناتس اندر۔ نمبر 1، مسلمان ییٚلہِ نکاح کرِ، نکاحُک معنی ہٕے چھُ سکوٗن، نکاحُک معنی ہٕے چھُ راحت، نکاحُک معنی ہٕے چھُ چین، نکاحُک معنی ہٕے چھُ محبت، نکاحُک معنی ہٕے چھُ عزت، نکاحُک معنی ہٕے چھُ اطاعت و فرما بردٲری۔ رۄب کرن بیان، آدم علیہ الصلوۃ والسلامس کیازِ دِژ گرٕ واجِنۍ پروردگارن، أمِس کیازِ دِژ شریٖک حیات رۄبِ کائناتن؟ لِتَسْكُنُوا إِلَيْهَا، تاکہ آدم علیہ الصلوۃ والسلامس میلہِ دُنیاہس اندر سکوٗن۔ گوٚو امیُک انتخاب کرو امہِ مقصد خٲطرٕ، مےٚ میلہِ سکوٗن۔ امیُک نکاحُک انتخاب کرو، مےٚ بنہِ زندگی، بہتریٖن زندگی، مےٚ بنہِ زندگی، عزت واجِنۍ زندگی۔ رۄب کرن بیان، لِتَسْكُنُوا إِلَيْهَا وَجَعَلَ بَيْنَكُم مَّوَدَّةً وَرَحْمَةً۔ بیٚیہِ چھُ امہِ نکاح سۭتۍ یِمن دۄن بٲژن چھُ غایت درجُک محبت تراوان ذاتِ ذوالجلال حضرت اللہ۔ محبتٕچ سپرلیٹو ڈگری، محبتٕچ یعنی بٔڑ ڈگری۔ ییٚلہِ یِمن دۄن بٲژن چھُ نکاح گژھان، ییٚلہِ أکِس خاتوٗن تہٕ أکِس مردس چھُ نکاح گژھان، ییٚلہِ یِم نکاح چھِ انجام دِوان، یِمن چھُ محبت تراوان، یعنی بہتریٖن محبت تراوان ذاتِ ذوالجلال حضرت اللہ۔ یہِ چھُ تجربہٕ۔ بعض اوقات آسان سٹیٹ نٮ۪بر خاتوٗن، بیٚیہِ سٹیٹُک آسان مرد، رۄبن آسان مقدر تھوٚومُت، یعنی یِہنٛزِ ازدوٲجی زندگی ہُنٛد، ییٚلہِ یِمن نکاح گژھن، ییٚلہِ یِہُنٛد ایجاب قبوٗل گژھن، یِمن چھُ امہِ پتہٕ واریاہ محبت ترٛاوان۔ یِم چھِ توٚتتھ تام بے زٲنۍ آسان، یِم چھِنہٕ أکِس اکھ زانان، یِم چھِنہٕ أکِس اکھ توٚتتھ تام، یِمن چھِنہٕ أکِس اکھ سٕنٛز پتہٕے آسان۔ مگر ییٚلہِ مۄہر چھِ پٮ۪وان، ییٚلہِ نکاحُک مۄہر چھِ پٮ۪وان، ییٚلہِ ایجاب قبوٗل چھُ گژھان، یِمن چھُ واریاہ محبت ترٛاوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل۔ یِم چھِ أکِس اکھ سٕنٛدۍ شفیٖق بنان، یِم چھِ أکِس اکھ سٕنٛدۍ رفیٖق بنان۔ رۄب دپان، إن في ذلك لآيات لقوم يتفكرون۔ بے شک چھُ اتھ نکاحس اندر، بے شک چھُ اتھ طریٖقس اندر، یعنی اللہ تعالیٰ سٕنٛز نشٲنی، رۄب سٕنٛدۍ انعام۔ کمن ہٕنٛدِ خٲطرٕ؟ لقوم يتفكرون، یِم غور فکر آسن کران یا رسول اللہ، یِم تدبر آسن کران، یِم تفکر آسن کران۔ تِہنٛدِ خٲطرٕ چھِ عبرت یِمن چیٖزن اندر، تِہنٛدِ خٲطرٕ چھِ نشٲنی یِمن چیٖزن اندر، تِہنٛدِ خٲطرٕ چھِ واضح آیات یِمن لوٗکن ہٕنٛدِ خٲطرٕ یِم تفکر آسن کران یا رسول اللہ صلی اللہ علیہ وسلم۔ توے کوٚر بیان صحیح بخاریس اندر، کتاب النکاحس اندر، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یا معشر الشباب، اے امت کیو نوجوانو، اے میانہِ امت کیو نوجوانو، من استطاع منکم الباءة، یُس تۄہہِ منٛز آسہِ طاقت تھاوان نکاح کرنُک، یُس تۄہہِ منٛز آسہِ اکنامکلی تہِ بحال، فزیکلی تہِ بحال، سُہ کٔرِن نکاح، فلیتزوج، تٔمِس پزِ نکاح کرُن۔ یُس آسہِ پننہِ خٲطرٕ کماوان، سُہ ہیٚکہِ پننہِ گرواجہِ ہٕنٛدِ خٲطرٕ کمٲیِتھ۔ یُس پننہِ خٲطرٕ آسہِ پوشاک لاگان، سُہ ہیٚکہِ پننہِ گرواجہِ پوشاک دِتھ۔ یُس پننہِ خٲطرٕ آسہِ کھٮ۪وان، سُہ ہیٚکہِ پننہِ گرواجہِ کھیٲیِتھ تہٕ چٲیِتھ۔ یِہوٚے گوٚو من استطاع منکم الباءة۔ یُس تۄہہِ منٛز آسہِ طاقت تھاوان، پانس آسہِ کھٮ۪وان، پننہِ گرواجہِ کھیاونایہِ، پانس آسہِ لاگان، پننہِ گرواجہِ لاگہِ، اور پانس آسہِ پردٕ کران، پننہِ گرواجہِ کرِ، یِہوٚے گوٚو یعنی طاقت تھاوُن۔ سُہ کٔرِن فلیتزوج، سُہ کٔرِن نکاح، سُہ مہٕ روزِن نکاح ورٲے۔ تٔمِس چھُنہٕ اجازت دِوان نکاح ورٲے روزنُک۔ قرآن مجید، محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ نکاح کرنہٕ سۭتۍ کیٛاہ کروٕ تۄہہِ پروردگار؟ امہِ پردٕ سۭتۍ کیٛاہ میلہِ؟ امہِ نکاح کرنہٕ سۭتۍ کیٛاہ میلہِ؟ ییٚلہِ تۄہہِ پنٕنۍ شریٖک حیات أنِہُن، امہِ سۭتۍ کیٛاہ کروٕ تۄہہِ عطا پروردگار؟ فإنه أغض للبصر۔ تُہنٛزن چشمن گژھِ پردٕ، غض البصر گژھِ تُہنٛزن چشمن۔ تُہۍ بٔنِو حیادار کائناتس اندر، تُہۍ بٔنِو شرمدار کائناتس اندر۔ وأحصن للفرج، تُہنٛدِس شرمگاہس کرِ پردٕ پوشی پروردگار۔ سُہ مرد ٲسِن یا زٔنۍ ٲسِن، تُہۍ بٔنِو حیادار کائناتس اندر۔ وأحصن للفرج، تُہۍ کٔرِو پردٕ پوشی، تُہنٛدِس شرمگاہس بنہِ حفاظتُک بہتریٖن ذٔریعہٕ، سُہ گوٚو نکاح کرنہٕ سۭتۍ۔ اَمِکۍ فضائل واریاہ زیادٕ، اَمہِ نکاحٕکۍ فضائل واریاہ زیادٕ۔ رۄب چھُ بیان کران، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ انبیاء کرام گٔے مبعوث، یِم تہِ انبیاء کرام سوٗزۍ پروردگار، وَجَعَلْنَا لَهُمْ أَزْوَاجًا، تِمن سارنٕے انبیاء کرامن دِتۍ گرواجہِ رۄبِ کائناتن، اور تِمن سارنٕے انبیاء کرامن ٲسۍ اولاد یا رسول اللہ صلی اللہ علیہ وسلم۔ اولاد تہِ دِتِکھ اللہ تعالیٰ، گرواجہِ دِژٕکھ رۄبِ کائناتن۔ گوٚو، یہِ چھُ مشترکہٕ سنت۔ تمام انبیاء کرامن ہُنٛد۔ یہِ چھُنہٕ سٲنِسٕے یوت رہبر کامل سُنٛد صلی اللہ علیہ وسلم، یہِ چھُنہٕ ٲخری پیغمبر سُنٛدُے یوت یعنی سنت، یہِ چھُ تمام انبیاء کرامن ہُنٛد سنت بیان کران سورہ رعدس اندر ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ مگر امہِ نکاحُک انتخاب کِتھ پٲٹھۍ کرو؟ امہِ نکاحُک انتخاب کِتھ پٲٹھۍ کرو؟ میانیو نوجوانو، میانیو ہمشیرو، میانیو کوریو، امہِ نکاحُک انتخاب کِتھ پٲٹھۍ چھُ کرُن؟ سُہ ہیٚچھنٲے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کوٚر پیغمبر کریم صلی اللہ علیہ وسلم، فرمووُکھ، تنکح المرأة لأربع۔ میٲنۍ اُمتی چھِ نکاح کران ژورِ قٕسمہٕ، ژورو طریٖقو، ژورِ قٕسمہٕ چھُ یِوان نکاح کرنہٕ دُنیاہس اندر۔ ژور چیٖز وٕچھِتھ چھُ نکاح یِوان کرنہٕ دُنیاہس اندر۔ فرمووُکھ، لمالہا، گوٚو نوجوان تیار، گوٚو کانٛہہ کوٗر تیار، گوٚو گوٚبرٕ مول تیار، کورِ مول تیار، ییٚمہِ خٲطرٕ دپان بہٕ کرٕ پننہِ کورِ، مگر سُہ وٕچھان مال۔ کۭژاہ چھِ پراپرٹی لڑکس اندر، کۭژاہ چھِ پراپرٹی کورِ مٲلِس، کۭژاہ چھِ پراپرٹی، یِم چھِ ٹارگیٹ بناوان دُنیہُک مال۔ یہِ کوٚر اکھ چیٖز وضاحت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر دیندٲری آسہِ، یِم چھِنہٕ تتھ تیوٗتاہ سنان، اگر حیادٲری آسہِ، یِم چھِنہٕ تیوٗتاہ سنان، اگر اخلاق آسن، یِم چھِنہٕ تیوٗتاہ سنان، مگر لمالہا، دپان مال گژھِ آسُن، پراپرٹی گژھِ آسُن، دہیج گژھِ آسُن، داج گژھِ آسُن، ہشہِ کٲنٛٹ گژھِ میلُن، نشہِ کٲنٛٹ گژھِ میلُن، باقٕے چیٖز گژھن میلٕنۍ، دہیج ڈاوری گژھِ میلٕنۍ، یِم چھِ وٕچھان مال۔ دوٚیِم کوٚرُکھ بیان، ولحسبہا، بیٛاکھ اِنسان گوٚو تیار، دَپان، یہِ چھا بَڑِ خاندانٕچ کِنہٕ یہِ چھِ لۄکٹہِ خاندانٕچ؟ یعنی بہٕ کَرٕ تَتہِ نِکاح یُس آسہِ بوٚڑ خاندان، یُس بوٚڑ خاندان آسہِ، یعنی یِہٕنٛز چودراہٹ آسہِ، یِہٕنٛز سردٲری آسہِ، یِم پاورفُل آسن، یِم بڑِ خاندانٕکۍ آسن یِوان ماننہٕ، سُہ چھُ خاندانس سپورٹ کران، سُہ چھُ حسب و نسبس سپورٹ کران۔ اور ترٛیٚیِم فرمووُکھ، ولجمالہا۔ بیٛاکھ اِنسان تیار گژھان، لڑکہٕ تیار گژھان، کوٗر تیار گژھان، دپان، یہِ چھا شکل صوٗرتس اندر یعنی واریاہ عظیٖم، شکل صوٗرتس دِوان نکاح، شکل صوٗرتس دِوان کوٗر، شکل صوٗرتس کران انان کوٗر۔ مقصد چھُ آسان شکل صوٗرت، أمِس کۭژاہ چھِ شکل صوٗرت۔ بعض اوقات چھِ تِم آسان اِنسان دَپان، مےٚ کوٚر کُنہِ جایہِ پسنٛد، مےٚ وٕچھ کُنہِ جایہِ کانٛہہ کوٗر، بہٕ کرٕ تَتہِ نکاح۔ اگر مےٚ لچھ بجایہِ 4 لچھ پٮ۪ن مہر تھاوٕنۍ، پتہٕ تٔمِس بہٕ دِما یا نہ دِما، سُہ دھوکہٕ دِمہٕ سا، کیٛاہ کرٕ سا، مگر اَندِس لجمالہا، اَندِس شکل صوٗرتس گوس بہٕ عاشق، لچھ بجایہِ دِمس 4 لچھ یعنی مہر، 2 لچھن بجایہِ 10 لچھن انس زیورات، مگر مےٚ چھُ ضروٗری تتہِ نکاح کرُن، مےٚ چھُ ضروٗری تٔمِس سۭتۍ کرُن، اور پتہٕ بہٕ تٔمِس تِم اخراجات پوٗرٕ کرا، بہٕ دھوکہٕ باز چھُسا کیٛاہ چھُسا، مگر ٹارگیٹ بناوان لجمالہا، یہِ چھُ شکل صوٗرت بناوان۔ بعض اوقات کورِ لگان دھوکہٕ، کورِ لگان دھوکہٕ۔ نہ حظ، یہِ چھُ حسیٖن و جمیٖل، أمِس چھُ 1.5 گھنٹہٕ لگان میک اپ کرنس، أمِس چھُ 1.5 گھنٹہٕ لگان مس سجاونس، أمِس چھُ 1.5 گھنٹہٕ لگان پان شیراونس، أمۍ سُنٛد پینٹ چھُ آسان ییٚمہِ طریٖقہٕ، یہِ چھُ بوٗٹھ لاگان ییٚمہِ طریٖقہٕ، یہِ چھُ وضع قطع کران ییٚمہِ طریٖقہٕ، یہِ چھُ کٹنگ کران، أمِس چھُ 200 رۄپیہِ لگان کٹنگ کرنس، یہِ چھُ ریش سنبھالان، أمِس چھُ 400 لگان ریش سنبھالنس۔ امہِ انداز لجمالہا، مقصد چھُ آسان أمۍ سٕنٛز خوٗبصوٗرتی، مقصد چھُ آسان أمۍ سُنٛد جمال۔ أتھۍ چھُ نکاح یِوان، أتھۍ چھُ نکاح یِوان۔ اگر یِم سٲری چیٖز آسن، لا بأس فیہ، اتھ اندر چھُنہٕ کانٛہہ آسہِ بڑِ خاندانُک، کٕہٕنۍ معاملہٕ چھُنہٕ۔ مگر مقصد گژھِ نہٕ بناوُن یِم چیٖز۔ کانٛہہ چھُ لۄکٹہِ خاندانُک، لا بأس فیہ، کٕہٕنۍ معاملہٕ چھُنہٕ۔ کٲنٛسہِ چھِ شکل زیادٕ، کٕہٕنۍ معاملہٕ چھُنہٕ، یہِ چھُ اللہ تعالیٰ سُنٛد فضل۔ کٲنٛسہِ چھِ شکل کم، یہِ چھُ اللہ تعالیٰ سُنٛد احسان۔ اور کانٛہہ چھُ لۄکٹہِ خاندانُک، یہِ چھُ رۄبہٕ سُنٛد احسان۔ کانٛہہ چھُ بڑِ خاندانُک، یہِ چھُ رۄبہٕ سُنٛد احسان۔ کٲنٛسہِ چھِ پراپرٹی زیادٕ، کٲنٛسہِ چھِ کم، یہِ چھُ اللہ تعالیٰ سُنٛد نظامِ قۄدرت۔ یہِ گژھِ نہٕ مُدعا تہٕ مقصد بناوُن۔ مگر اصل چیٖز کیٛاہ چھُ مُدعا و مقصد بناوُن؟ یُس بیان کوٚر یِمن ترٛٮ۪ن چیٖزو پتہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، ولدینہا۔ فرمووُکھ، کانٛہہ انسان چھُ دیٖندٲری دِوان نکاح۔ دپان، سُہ چھُنہٕ وٕچھان حسب و نسب، سُہ چھُنہٕ وٕچھان شکل و صوٗرت، سُہ چھُنہٕ وٕچھان یعنی حسن و جمال، سُہ چھُنہٕ وٕچھان باقٕے چیٖز، أمِس کۭژاہ پراپرٹی، مگر ولدینہا، سُہ چھُ ترجیح دِوان دیٖندٲری۔ دیٖندٲری چھا کورِ منٛز، دیٖندٲری چھا لڑکس منٛز؟ فرمووُکھ، فاظفر بذات الدین۔ ترٛٮ۪ن چیٖزن متعلق کوٚر نہٕ بیان پیغمبر کریم صلی اللہ علیہ وسلم، مگر ییٚلہِ وۄنۍ دیٖنُک معاملہٕ آو، فرمووُکھ، فاظفر بذات الدین۔ ییٚلہِ تُہۍ دیٖندٲری وٕچھِو، دۄشوَے گرٕ چھِ دیٖندار، کوٗر چھِ دیٖندار، لڑکہٕ چھُ دیٖندار، فاظفر بذات الدین، تیٚلہِ کٔرِو کوٗشِش، ترجیح دیٖزیو دیٖندٲری، اہمیت دیٖزیو دیٖندٲری، مُبارک کٔرۍزیو دیٖندٲری، ویلکم کٔرۍزیو دیٖندٲری۔ فرمووُکھ، تربت یداک۔ تربت یداک چھُ مُراد اتھس، برکت کَرِوٕ ذاتِ ذوالجلال حضرت اللہ۔ کامیاب تہٕ کامران کَرِوٕ ییٚلہِ دیٖندٲری ترجیح دی گوٚبرٕ مول، ییٚلہِ کورِ مول دیٖندٲری ترجیح دی، برکت کَرٮ۪کھ ذاتِ ذوالجلال حضرت اللہ۔ برکتٕکۍ دروازٕ کھولٮ۪کھ پروردگار، سکوٗن دِیَکھ پروردگار، رٕژر دِیَکھ پروردگار۔ ییٚلہِ دیٖندٲری اہمیت دِن، ییٚلہِ دیٖندٲری مُبارک کرن، ییٚلہِ پتہٕ پتہٕ پکن دیٖندٲری، أمِس کرِ ابدالآباد ذاتِ ذوالجلال حضرت اللہ۔ یِم الفاظ درٛایہِ از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، برکتٕکۍ الفاظ۔ مگر تُہۍ ٲسۍزیو ترجیح دیٖندٲری دِوان۔ توے کوٚر بیان بیٚیِس حدیث مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، تزوجوا الودود الولود۔ تُہۍ ٲسۍزیو تِمن خواتیٖنن سۭتۍ نکاح کران، یِم یعنی یِمن نِش زیادٕ بچہِ آسن تولد سپدان۔ تُہۍ ٲسۍزیو تِمن خواتیٖنن سۭتۍ نکاح کران، یِم زیادٕ آسن بچہِ دِنہٕ واجہِ آسن۔ امہِ غرضہٕ خٲطرٕ، فإني مكاثر بكم الأمم، ییٚلہِ قیامت برپا گژھِ، یعنی پننِس کثرت اُمتس پٮ۪ٹھ کرِ فخر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٕہٕنۍ آسہِ نہٕ ییٖژاہ اُمت بٔڑ، یعنی ییٖژاہ کثرت سان اُمت آسہِ۔ ییٚلہِ زیادٕ آسن اولاد، یہِ اُمت گژھِ تعدادس اندر اضافہٕ لبن، ییٚمہِ کِس کثرتس پٮ۪ٹھ کرِ فخر قیامت کہِ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ خاندٲنی لحاظ ٲسۍزیو وٕچھان۔ صحابہٕ کوٚر عرض، یہِ کِتھ کٔنۍ ترِ فِکرِ؟ کۄس خاتوٗن چھِ زیادٕ بچہِ دِنہٕ واجہِ؟ فرمٲوزِ، خاندٲنی لحاظ ٲسۍزیو وٕچھان۔ یِہُنٛد خاندان، ییٚمِس ماجہِ ژور بچہِ آسن، ٲٹھ بچہِ آسن، 10 بچہِ آسن، یہِ ٲسۍزیو خاندٲنی طور تہِ وٕچھان۔ امیُک تہِ کوٚر حُکم محمد رسول اللہ صلی اللہ علیہ وسلم۔ امیُک چھُ واریاہ تاکید کوٚرمُت پیغمبر کریم صلی اللہ علیہ وسلم۔ اور اتھ سۭتۍ سۭتۍ کیٛاہ کوٚر تاکید خواتیٖنن محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ نکاح کِتھ پٲٹھۍ کٔرِو، کیٛاہ کٔرِو، انتخاب کِتھ پٲٹھۍ کٔرِو، امیُک کوٚر خاص تاکید جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ خواتین یا خاتون، یہِ ہیٚکہِ نہٕ بذات خود پننہِ نکاحُک انتخاب کٔرِتھ۔ کانٛہہ کوٗر، کانٛہہ ہمشیر، یہِ ہیٚکہِ نہٕ بذات خود پننہِ نکاحُک انتخاب کٔرِتھ، کیازِ یہِ چھِ ناقص العلم تہِ آسان، ناقص العقل تہِ آسان۔ یہِ چھِ اللہ تعالیٰ ہن کمزور کٔرمٕژ پٲدٕ۔ اوے چھِ اَہنٛدِ خٲطرٕ ؤلی تھٲومٕتۍ، ذاتِ ذوالجلال حضرت اللہ جل ذکرہ۔ فرمووُکھ، یِتھ پٲٹھۍ اکھ مرد ہیٚکہِ یہِ وٕچھِتھ نۄقصان کِتھ پٲٹھۍ چھُ، یِتھ پٲٹھۍ أکِس مردس ترِ فِکرِ فٲیدٕ کِتھ پٲٹھۍ چھُ، یہِ ہیٚکہِ نہٕ أکِس خاتوٗنہِ فِکرِ تٔرِتھ، یعنی بیک وقت کتھ چیٖزس اندر چھُ فٲیدٕ، کتھ چیٖزس اندر چھُ نۄقصان۔ أمِس خاتوٗنہِ ہٕنٛدِ خٲطرٕ تھٲے اوے ولی مختصر کٔرِتھ، یعنی منتخب کٔرِتھ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرموو، لا نکاح الا بولی، وفی روایہ، لا نکاح الا بولی وشاہد عدل۔ أکِس حدیثس اندر فرموو، چھُیی نہٕ سُہ نکاح قبوٗل، سُہ نکاح چھُیی نہٕ جٲیز، الا بولی، یتھ نکاحس اندر نہٕ ولی آسن موجود، یتھ نکاحس اندر نہٕ ولی آسن موجود۔ ولی گوٚو مول، ولی گوٚو یعنی بٲے، ولی گوٚو مام، ولی گوٚو پِتٕر، یِم چھِ خاص۔ یوٚتتھ تام نہٕ یِم موجود آسن، سُہ نکاح کوٚر نہٕ قبوٗلٕے اسلامن۔ اور سۭتۍ فرمووُکھ، وشاہد عدل، یوٚتتھ تام نہٕ زٕ عدل کرن وٲلۍ گواہ آسن موجود۔ یِمن پتہ آسہِ اسلامٕچ، یِمن پتہ آسہِ عدلٕچ، یِمن پتہ آسہِ شہادت کیٛاہ گٔے، یِم شٲہِد بنن۔ کورٹ میریج، وۄنۍ دپہوس کورٹ مظہر، یعنی یہِ کورٹ میریج چھُ از سہل گژھان، یہِ چھُ واریاہ آسان بنومُت۔ ؤلِیو مون نہٕ، پِترن مون نہٕ، مٲلۍ مون نہٕ، تیار گژھو کورٹ میریج کرنہٕ خٲطرٕ۔ فرمووُکھ اتھ نکاحس متعلق، فنکاحها باطل، فنکاحها باطل، فنکاحها باطل۔ یہِ نکاح کوٚر باطل قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نکاح کوٚر نہٕ اسلامن قبوٗل، یہِ نکاح کوٚرُے نہٕ اسلامن قبوٗل۔ یتھ اندر نہٕ ولی آسن موجود، یتھ اندر نہٕ زٕ عدل کرن وٲلۍ شاہد آسن موجود، یعنی اسلام زانن وٲلۍ زٕ شاہد آسن موجود، توٚتتھ تام سُہ نکاح چھُنہٕ قبوٗلٕے از دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ راوی چھُ ابن عباس، سٲری پرو رضی اللہ تعالی عنہما۔ یِم کرن بیان، محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، سۄ عورت چھِ زانیہ خاتوٗن، سۄ خاتوٗن چھِ زانیہ خاتوٗن، ییٚمۍ پننیو ؤلِیو ورٲیی کوٚر نکاح۔ یہِ دِژ زانیہ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکثر وٕچھو از میانیو مسلمانو، میانیو رفیقو، میانیو نوجوانو، یعنی کثیر تعدادس اندر چھِ از ؤلین یِوان رخصت کرنہٕ، ؤلین ہُنٛد چھُنہٕ یِوان ماننہٕ۔ واریاہ چھِ گژھان امہِ خٲطرٕ تیار کہِ أسۍ کرو کورٹ میریج۔ یہِ دِژ زانیہ قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ واریاہ پریشٲنی معاشرس، یہِ چھِ واریاہ پریشٲنی۔ مٲلۍ سُنٛد عزت پامال، ماجہِ ہُنٛد عزت پامال، پِترٕ سُنٛد عزت پامال، مامہٕ سُنٛد عزت پامال۔ تدبر، تفکر، غور و فکر کرُن۔ مگر یہِ گوٚو، أمِس خاتوٗنہِ چھُنہٕ ؤلِیو ورٲے شوٗبٕے تھٲومٕژ اسلامن، أمِس خاتوٗنہِ چھُنہٕ ؤلِیو ورٲے، یعنی گژھی نہٕ أمِس پردٕ پوشی۔ ؤلی چھُ أمِس لازمِ ملزوم۔ حتیٰ کہ اگر نہٕ کٲنٛسہِ خاتوٗنہِ کٕہٕنۍ آسہِ، گامُک زیُٹھ گژھِ آسُن۔ اگر نہٕ گامُک زیُٹھ تہِ آسہِ، سٹیٹُک زیُٹھ گژھِ آسُن، وقتُک حٲکِم گژھِ آسُن، تیٚلہِ اَہنٛدِ خٲطرٕ ؤلی، اگر نہٕ پنُن کٕہٕنۍ آسہِ۔ یوٗتاہ چھُ تاکیٖد، أمِس چھُنہٕ اختیارٕے یہِ کیٛاہ کرِ پانہٕ نکاح۔ أمِس چھُنہٕ اختیارٕے یہِ کیٛاہ ہیٚکہِ پانہٕ نکاح کٔرِتھ۔ مگر اتھ سۭتۍ سۭتۍ ؤلی تہِ ترٛٲے نہٕ یَلہٕ اسلامن۔ ؤلی تہِ ترٛٲے نہٕ اسلامن یَلہٕ کینٛہہ، یِم تہِ ترٛٲے نہٕ اسلامن یوں ہی یَلہٕ۔ یِمن تہِ تھوو ذمہٕ دٲری اسلامن، یِمن تہِ تھوو ذمہٕ دٲری پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر بیان۔ ولین کیٛاہ ذمہ دٲری چھِ؟ پیغمبر کریم صلی اللہ علیہ وسلم فرمووُکھ، لا ولا تنكح البكر۔ سُہ نکاح چھُیی نہٕ، سُہ نکاح چھُیی نہٕ توٚتتھ تام۔ بِکر چھِ اَتھس وَنان کُنوارِ یۄس آسہِ، اَنہرِش یۄس آسہِ۔ سُہ نکاح چھُیی نہٕ۔ فرمووُکھ، حتى تستأذن، یوٚتتھ تام نہٕ أمِس کورِ ہیٚیِو اجازت، یوٚتتھ تام نہٕ کورِ ہیٚیِو مشور، سُہ نکاح چھُے نہٕ توٚتتھ تام۔ ولی دَپہِ، بہٕ کَرٕ فلٲنی جایہِ أمِس پننہِ کورِ، مول دَپہِ، بہٕ کَرٕ فلٲنی جایہِ، مےٚ چھُ رِشتَس اندر تھوٚومُت صحیح کٔرِتھ، مگر کوٗر چھَنہٕ اَمہِ خٲطرٕ تیار، کوٗر چھَنہٕ اَمہِ خٲطرٕ تیار۔ فرمووُکھ، یہِ چھُنہٕ توٚتتھ تام نکاح جٲیِز، یوٚتتھ تام نہٕ أمِس کورِ ہیٚیِو مشور۔ کیٛازِ نکاح کٔمِس چھُ کَرُن؟ یہِ ما چھُ مٲلِس کَرُن، یہِ ما چھُ ماجہِ کَرُن، یہِ چھُ کورِ کَرُن۔ فرمووُکھ، حتى تستأذن، یوٚتتھ تام نہٕ أمۍ سُنٛد اِذن آسہِ، یوٚتتھ تام نہٕ أمۍ سُنٛد اجازت آسہِ۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، وكيف إذنها؟ کِتھ پٲٹھۍ ہٮ۪مو أمِس کورِ اجازت؟ أمِس گوٚبرس کِتھ پٲٹھۍ ہٮ۪مو اجازت یا رسول اللہ؟ مراد چھُ، نہ حض، أمِس ونہو ڈائریکٹ، ژےٚ چھیا اتہِ برابردی یا نہ چھیا برابردی؟ مگر حیہُک چھُ معاملہٕ۔ أسۍ کِتھ پٲٹھۍ ہٮ۪مو أمِس اجازت یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، أن تسكت، ییٚلہِ یہِ سکوٗت کرِ، ییٚلہِ تٔمِس پرٛژھِو، ییٚلہِ یہِ خاتوٗن، ییٚلہِ یہِ کوٗر سکوٗت کرِ، یعنی یہِ کرِ خاموشی، أمۍ سُنٛد خاموش روزُن چھُ أمۍ سُنٛد اجازت۔ یہِ چھِ أہنٛدِ اجازتٕچ علامت۔ ییٚلہِ یہِ سکوٗت کرِ، ییٚلہِ یہِ خاموشی کرِ، اور یِہوٚے چھُ أمۍ سُنٛد اجازت۔ أمِس کورِ ورٲے، أمِس لڑکس ورٲے پانے گژھِ نہٕ یہِ اختیار کرُن، مےٚ ییٚتھس خۄش گژھِ تہٕ تتھس۔ مگر ییٚتہِ لٲزم چھُ ولی، تتہِ چھُ ضروٗری أمۍ سُنٛد اجازت۔ تتہِ چھُ ضروٗری أمِس کورِ ہُنٛد اجازت، تتہِ چھُ ضروٗری أمِس لڑکہٕ سُنٛد اجازت۔ بیان کوٚر ابن عباس رضی اللہ تعالیٰ عنہما کرن بیان، دپان، محمد رسول اللہ صلی اللہ علیہ وسلم ہن نِش آیہِ اکھ خاتوٗن۔ پیغمبر کریم صلی اللہ علیہ وسلم ہن نِش آیہِ خاتوٗن، إن جارية بكرا أتت رسول الله صلى الله عليه وسلم۔ اکھ کُنواری خاتوٗن آیہِ، انہرِش کوٗر آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فذكرت أن أباها زوجها۔ تذکر کوٚرُن در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أن أباها، یُس میون مول موج، یُس میون ابا جان، زوجها، تٔمۍ حض کوٚر مےٚ نکاح، میٲنۍ مٲلۍ کوٚر مےٚ نکاح، میانیو ؤلیو کوٚر مےٚ نکاح، وهي كارهة، مگر مےٚ چھُنہٕ تسلیٖم یا رسول اللہ۔ کوٗر آیہِ در خدمت محمد رسول اللہ، روحٲنی مٲلِس نِش، روحٲنی مٲلِس نِش آیہِ یہِ کوٗر۔ دوٚپُن، مےٚ کوٚر مٲلۍ نکاح، مگر مےٚ کوٚر خاندانن نکاح، مگر وهي كارهة، مےٚ چھُنہٕ سُہ نکاح قبول یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھُنہٕ ایٚکسیپٹ سُہ نکاح کینٛہہ، بہٕ چھَس نہٕ یژھان تتہِ نکاح کرُن۔ فخيرها، أمِس دیُت اجازت محمد رسول اللہ۔ فخيرها، أمِس دیُت اختیار۔ پیغمبر کریم صلی اللہ علیہ وسلم دوٚپُس، گوٚبرا، ژےٚ چھُے اختیار، اگر ژٕ یہِ نکاح پھُٹرایکھ، ژےٚ چھُے اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ چھُے اجازت دِوان پیغمبر کریم۔ ژٕ ہیٚککھ نکاح پھُٹرٲیِتھ، مگر ژےٚ چھُے اجازت دِوان پیغمبر کریم۔ اگر ژٕ یہِ نکاح قٲیِم و دائمٕے تھایکھ، سُہ چھُ بہتر۔ اگر ژٕ یہِ نکاح تھایکھ قٲیِم و دائم، ژےٚ چھُے اختیار۔ اگر ژٕ یہِ نکاح ہیٚککھ پھُٹرٲیِتھ تہِ، ژےٚ چھُے اختیار دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نکاح کرنُک تاکید، مگر کِتھ پٲٹھۍ کٔرِو انتخاب؟ یہِ چھا رزِ ورٲے، گُدامہِ ورٲیی روزُن، نۄختہٕ ورٲیی روزُن؟ یِم چھِ اصوٗل ہیٚچھناوان اسلام۔ یہِ چھُنہٕ وَن سایڈ گژھُن کینٛہہ، یہِ چھُنہٕ أکسٕے سایڈس گژھُن کینٛہہ۔ یِمن سارنٕے چیٖزن ہُنٛد چھُ خیال تھاوُن۔ یہِ چھُ لڑکس تھاوُن خیال، مےٚ گژھن پنٕنۍ یِم وٲرِث آسٕنۍ رٕتۍ۔ یہِ چھُ کورِ تھاوُن خیال، مےٚ گژھن پنٕنۍ وٲرِث آسٕنۍ رٕتۍ۔ اور وٲرثن چھُ تھاوُن خیال، أسۍ گوٚژھو نہٕ ضایع تہٕ برباد کرٕنۍ۔ اگر اکھ بچی آسہِ، یتھ بُنیادس پٮ۪ٹھ لڑکہٕ آسہِ، یتھ بُنیادس پٮ۪ٹھ دپان، بہٕ کرٕ کُنہِ جایہِ نکاح، دیٖن کِس بُنیادس پٮ۪ٹھ۔ اتھ چھُ مقصد دیٖندٲری، اتھ چھُ مقصد رٕژر تہٕ جایر۔ اور یِم ولی چھِ، تِم گژھن پریفرنس دِنۍ اتھ دیٖندٲری۔ تِم گژھن نہٕ تیٚلہِ برونٛٹھ کنہِ ڈہال بنٕنۍ کینٛہہ، تِم گژھن نہٕ برونٛٹھ کنہِ پریشٲنی بنٕنۍ کینٛہہ۔ اگر لڑکہٕ چھُ دپان دیٖن کِس بُنیادس پٮ۪ٹھ، اگر کوٗر چھِ ونان دیٖن کِس بُنیادس پٮ۪ٹھ، مگر یورٕ آسہِ ولی گژھان تیار، نسا مےٚ چھُ رشتہٕ دار، پتہٕ سُہ دیٖندار چھا، پتہٕ سُہ جٲہِل چھا، پتہٕ سُہ جٲہِل چھا، پتہٕ سُہ ظٲلِم چھا، پتہٕ سُہ جٲبِر چھا، مےٚ چھُ رشتہٕ دار سٕنٛدۍ کرُن۔ بہٕ کرٕ نہٕ أمِس دیٖندارس سۭتۍ أمِس کورِ کینٛہہ، بہٕ کرٕ نہٕ لڑکس أمِس دیٖندار کورِ سۭتۍ کینٛہہ، لہذا کٔرِتھ سُہ بنہِ مُجرم از دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ کیازِ؟ اسلامن دوٚپ، "فاظفر بذات الدین"۔ یِم چھِ چشمہٕ مُژراونہِ تیٚلہِ مٲلِس تہِ، ماجہِ تہِ، اگر بہٕ تہِ چھُ دیٖندار، "فاظفر بذات الدین"۔ اللہ تعالیٰ ہن چھُس دیٖندٲری دِژمٕژ، کر کوٗشِش تیٚلہِ، مہ رُکاو، مہ بن پریشٲنی، أمِس کر تیٚلہِ أمِس سۭتۍ نکاح۔ مگر ییٚلہِ تِمن پانہٕ ؤنۍ آسہِ امہِ غرضہٕ خٲطرٕ دیٖن کِس بُنیادس پٮ۪ٹھ کیٛاہ أسۍ کرہو نہٕ۔ اور امیُک کوٚر تاکید تیٚلہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پیغمبر کریم صلی اللہ علیہ وسلم ہن نِش آو عظیم صحابی مغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ۔ یہِ اوس عظیم صحابی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس یژھان فلٲنی خاتوٗنہِ سۭتۍ نکاح کرُن۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموس، "هل نظرت الیہا؟" اے مغیرہ رضی اللہ تعالیٰ عنہ، ژےٚ چھتھا سۄ وٕچھمٕژ سۄ خاتوٗن؟ ژےٚ چھتھا سۄ کوٗر وٕچھمٕژ؟ دوٚپُن، لا، مےٚ نہ حض چھِ وٕچھمٕژ یا رسول اللہ صلی اللہ علیہ وسلم، مگر مےٚ چھُ بوٗزمُت سۄ چھِ واریاہ دیٖندار، سۄ حض چھِ واریاہ با حیا خاتوٗن، سۄ حض چھِ با کردار خاتوٗن۔ اتھ بُنیادس پٮ۪ٹھ چھُس بہٕ دپان، بہٕ کرٕ تٔمِس خاتوٗنہِ سۭتۍ نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمویس، "فانظر الیہا"، گژھ سۄ خاتوٗن وٕچھُن پننیو نظرو سۭتۍ۔ سۄ خاتوٗن وٕچھُن۔ مگر یہِ وٕچھُن کتہِ چھُ؟ یہِ چھا أزیُک حال؟ یہِ چھا أزِچ پریشٲنی؟ وٕچھنہِ گژھو گُلمرگ، وٕچھنہِ گژھو پہلگام، وٕچھنہِ گژھو اچھول، وٕچھنہِ گژھو باقٕے جاین۔ یہِ چھا یہِ پریشٲنی؟ اور مغیرہ رضی اللہ تعالیٰ عنہ فرمووُکھ، فرموو، "فانظر الیہا"، ییٚلہِ ژٕ سۄ خاتوٗن وٕچھِن، "فانہ احری ان یؤدم بینکما"، امہِ وٕچھنہٕ سۭتۍ، امہِ ملاقات سۭتۍ، ملاقات کِتھ پٲٹھۍ، وٕچھُن کِتھ پٲٹھۍ چھُ؟ اسلامن چھُ ووٚنمُت، یِم أمۍ سٕنٛدِ محرم آسن، یِم أمۍ سٕنٛدۍ ذمہٕ دار آسن، ذمہٕ دار برونٛٹھ کنہِ ٲسِتھ ہیٚکہِ أمِس سۭتۍ کلام کٔرِتھ پردٕ سان، أمِس ہیٚکہِ سوال کٔرِتھ۔ فرمویس أمِس، یعنی أمِس خاتوٗنہِ سۭتۍ کر ژٕ ملاقات، یہِ وٕچھُن، احری ان یؤدم بینکما، تُہۍ گژھِوٕ امہِ ملاقاتہٕ سۭتۍ، اگر مقدرس اندر آسہِ تھوٚومُت پروردگارن، تُہنٛدِس محبتس اندر کرِ اضافہٕ تیٚلہِ ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ تُہنٛدِس محبتس اندر کرِ تیٚلہِ اضافہٕ پروردگار، ییٚلہِ ژٕ وٕچھِتھ کرکھ یہِ نکاح۔ توے فرمو محمد رسول اللہ صلی اللہ، خاص کر کورِ مٲلِس فرموکھ، اذا خطب الیکم، ییٚلہِ کورِ مٲلِس پیغامِ نکاح آسہِ یِوان۔ میانیو رفیقو، میانیو شفیقو، گۄڈٕ چھُ تھاوُن خیال، گۄڈٕ چھُ تھاوُن خیال۔ یہِ حدیث بوزنہٕ برونٛٹھ ترٛٮ۪ن چیٖزن کوٚرُکھ تاکید، جلدی ٲسۍزیو کران میانیو اُمتیو۔ ترٛٮ۪ن چیٖزن اندر یُتھ نہٕ پرٛاران ٲسِو۔ نمبر 1 فرمووُکھ، الصلاة لوقتها۔ ییٚلہِ اذان گٔے، یہِ تہٕ پتہٕ قضا ٲسِو نٮ۪ماز کران، کوٗشِش ٲسۍزیو کران وقتس پٮ۪ٹھ نٮ۪ماز پرٕنۍ۔ یہِ چھو عظیٖم عبادت۔ یتھ وۄنۍ شیخ نور الدین نورانین ووٚن، دوٚپُن، وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی۔ اصل بندگی کٔرٕتھ، ییٚلہِ وقتس پٮ۪ٹھ قدر کٔرٕتھ نٮ۪ماز، یہِ ٲسۍزیو وقتس پٮ۪ٹھ پران۔ وقتٕچ نٮ۪ماز چھے تختس رندو، وقتٕچ نٮ۪ماز چھے بندگی۔ بے وقتٕچ نٮ۪ماز چھے مذاق تہٕ خندو، بے وقتٕچ نٮ۪ماز چھے شرمندگی۔ اگر بے قدری کٔرٕتھ وقتٕچ نٮ۪ماز، وقتس پٮ۪ٹھ پٔرٕتھ نہٕ نٮ۪ماز، شرمندٕ کری قیامت کہِ دۄہ پروردگار۔ واریاہ ذلیل گژھکھ قیامتس اندر اگر بے قدری آسکھ کران وقتٕچ نٮ۪ماز۔ دپان آسکھ، ولہٕ وۄنۍ کھۄفتنس پرو پتہٕ، یعنی من جملہ سُہ ہول سیلس منٛز پرو پتہٕ کھۄفتنس یِکوٹے، پیشن تہِ، دِگر تہِ، شام تہِ، دۄہس تھوٚکُس، وۄنۍ پرو کُنی، یعنی اکُے گھنٹہ دِمو سٲرسٕے۔ نہ، یہِ چھنہٕ نٮ۪ماز۔ یہِ چھنہٕ نٮ۪ماز۔ فرمووُکھ، وقتس پٮ۪ٹھ ٲسۍزیو نٮ۪ماز پران۔ دوٚیِم فرموو، ییٚلہِ کوٗر بالغ گژھِ کورِ مٲلِس، ییٚلہِ کورِ مٲلِس کوٗر گژھِ بالغ، اور پتہٕ گژھِ نہٕ پرٛارُن، اَندِ نِکہُک گژھِ کرُن تلاش۔ مُجرمہ بنیو۔ اگر اکھ گۄناہ کرِ أمۍ کورِ، یعنی بالغ گٔژھِتھ، 30 وُہٕرۍ تام تُلوس نہٕ پرسان، 35 ؤرشہِ تام تُلوس نہٕ پرسان، باقٕے باقٕے حیلہٕ تہٕ بہانہٕ بنٲوِو۔ اگر أمۍ گۄناہ کوٚروٕ، سورُے سزا ہے دیٖوٕ پروردگار، مٲلِس دی سزا پروردگار، ماجہِ دی سزا پروردگار۔ قیامت کہِ دۄہ کرٮ۪کھ کھڑا پروردگار، یے تُہنٛز بچی ٲس، یہِ کیازِ کٔروٕ پامال؟ أمۍ سُنٛد کیازِ تھووُ نہٕ خیال؟ اَندِ نِکہُک کیازِ کوٚروُ نہٕ خیال؟ یہِ کیازِ کٔروُ نہٕ پننہِ شریٖکِ حیاتس حوال؟ یہِ کیازِ کوٚروُ نہٕ پننِس ڈیکس حوال؟ اَمیُک ذِمہٕ دار چھِو تُہۍ۔ فرمووُکھ، ہاں، ییٚلہِ ترٛیٚیِم فرمووُکھ، ییٚلہِ جنازٕ آسہِ واتان، جنازٕ ییٚلہِ برونٛٹھ کُن آسہِ واتان، اَمہِ پتہٕ ٲسۍزیو نہٕ زیادٕ، یعنی تاخیر کران۔ ییٚلہِ جنازٕ برونٛٹھ کُن ووت، وۄنۍ گژھِ نہٕ پرٛارُن، وۄنۍ گژھِ نہٕ پرٛارُن۔ کیازِ اتھ اندر چھُ مقصد، اگر یہِ نیک چھُ، یہِ لبِن پنُن مقام۔ تُہۍ کیازِ چھِو رُکاوٹ بنان؟ اہندِس رٕژرس، یہِ لبہِ ضروٗر پنُن مقام، جلدی کٔرِہُن دفن، یہِ لبہِ مقام۔ اگر یہِ گۄناہ گار چھُ، تُہۍ کیازِ چھِو پرٛاران؟ پننیو پھیٚکیو پٮ۪ٹھ وٲلِوُن گۄناہ گار بۄن۔ اتھ چھُ فلسفہٕ یِہوے، پننیو پھیٚکیو پٮ۪ٹھ وٲلِوُن گۄناہ گار بۄن۔ اگر نیک چھُ، مہ بٔنِوس رُکاوٹ، جلدی کٔرِو، یہِ لبہِ رٕژرُک انجام۔ یہِ لبہِ کامیٲبی تہٕ کامرٲنی اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اور توے کوٚرُکھ بیان، اذا خطب الیکم من ترضون دینہ و خلقہ۔ ییٚلہِ کورِ مٲلِس آسہِ پیغام نکاح یِوان، نمبر 1، ییٚلہِ آسٮ۪س نکاح یِوان دیندٲری ہُنٛد تہٕ یہِ بیٚیہِ با اخلاق۔ یہِ کیٛاہ زٕ چیٖز گژھِ وٕچھُن؟ نمبر 1 گژھِ وٕچھُن دیندار چھا لڑکہٕ، دیندار چھا کوٗر، بیٚیہِ یہِ چھا با اخلاق۔ یہِ چھا با اخلاق؟ ییٚتہِ کَتہِ چھِ اخلاق وٲلۍ بَنیمٕتۍ؟ ییٚتہِ کَتہِ چھِ اخلاق وٲلۍ بَنیمٕتۍ؟ واریاہ پریشٲنی، واریاہ کورِ وَدان۔ دَپان، وۄنۍ نہ حظ چھِ أسۍ ژھانٛڈان مُلٲزِم، وۄنۍ چھِنہٕ أسۍ ژھانٛڈان بوٚڑ تٲجِر، وۄنۍ چھِنہٕ أسۍ ژھانٛڈان بوٚڑ آفیسر۔ واریاہ کورِ دَپان، وۄنۍ حظ چھِ أسۍ ژھانٛڈان دیندار۔ نہ حظ سُہ کمٲیِن 500 دۄہَس، مگر تٔمِس نِش حظ چھُ عزت میلان، تٔمِس نِش حظ چھُ محبت میلان۔ وۄنۍ حظ گژھِ آسُن دیندار۔ دیندار کوٗتاہ ذلیل بنہِ، نعوذ باللہ، کوٗتاہ بنہِ؟ اگر أمِس صُبحن گژھِ غلطی پننہِ گرٕ واجنہِ سۭتۍ، یہِ چھُ اَمہِ اَڑِ گنٹہٕ پتَے ٹھنٛڈ گژھان، مےٚ پزن نہٕ یِم چیٖز کرٕنۍ کینٛہہ۔ أمِس چھِ آسان سُہ تربیت کٔرمٕژ اِسلامن۔ اگر بشریت کہِ لحاظہٕ کُنہِ ساتہٕ تیز کلام گژھِ، مگر سۭتی چھُ یہِ نٲدِم گژھان، مےٚ یُس تربیت کٔر اِسلامن، مےٚ یۄس تربیت کٔر محمد رسول اللہ صلی اللہ، مےٚ پزِ نہٕ سۄ تربیت پھٕٹراوٕنۍ، مےٚ پزِ نہٕ تمہِ تربیت نِش دوٗر روزُن۔ توے فرمووُکھ، من ترضون دینہ، تُہۍ گٔژھِو رضامند گژھٕنۍ دیندٲری پٮ۪ٹھ، و خلقہ، تُہۍ گٔژھِو رٲضی گژھٕنۍ اخلاقیاتن پٮ۪ٹھ۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموو۔ بیٚیِس حدیثس اندر فرمووُکھ، اکمل المؤمنون احسنهم خلقا، تُہۍ ساروٕے منٛز چھُ کامل مومن۔ ریش تھاوُن چھُ سہل، نماز پرٕنۍ چھِ سہل، باقٕے چیٖز کرٕنۍ چھِ سہل، مگر فرمووُکھ اکمل المؤمنین، اکمل المؤمن، یُس کامل مومن چھُ احسنہم خلقا، یُس با اخلاق آسہِ، ییٚمہِ سٕنٛدۍ اخلاق آسن رٕتۍ، یعنی یُس با اخلاق آسہِ۔ بیان کوٚرمُت اسلامن، بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ چھُ کامل مومن کوٚرمُت بیان پیغمبر کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تُہۍ دیندٲری تہِ وٕچھِو، تُہۍ وٕچھِو اخلاق، فزوجوہ، تیٚلہِ ٲسۍزیو نکاح کران۔ وۄنۍ ٲسۍزیو نہٕ وٕچھان، یِمن چھا سنگل سٹوری، یِمن چھا ڈبل سٹوری، یِمن چھا اٹلی، یِمن چھا پانٛژھ دُکان، یہِ چھا بوٚڑ مُلٲزِم، یہِ چھا بوٚڑ تٲجِر۔ اگر تُہۍ یِمن چیٖزن سنیوٕ، نہ، تُہۍ وٕچھِو، تُہۍ سٔنِو دیندٲری تہٕ اخلاقیات۔ فزوجوہ۔ فرمووُکھ، الا تفعلوا تکن فتنة فی الارض وفساد عریض۔ اگر دیندٲری وٕچھِتھ، اخلاق وٕچھِتھ رُکیوٕ، دوٚپُکھ، أمِس چھِ کم پراپرٹی، اَتہِ چھَنہٕ کرورس، اَتہِ چھِ 50 لچھن، اَتہِ چھَنہٕ 50 لچھن، اَتہِ چھِ 30 لچھن، تُہۍ بنیوٕ رُکاوٹ دُنیہٕچ دولت۔ فرمووُکھ، عنقریب واتہِ وقت، یِم نکاح تہِ بنن دُنیاہس اندر فتنہٕ فساد۔ تِم نکاح بنن تیٚلہِ دُنیاہس اندر، ضروٗر وۄتھِ یِمن نکاحن اندر فتنہٕ فساد۔ اگر نہٕ ترجیح دِیِو دیندٲری، اگر نہٕ ترجیح دِیِو اخلاقیاتن، اسہِ دِیِن توفیق پروردگار۔ مردس چھُ ضروٗرت یِم چیٖز سننٕچ، اور کورِ چھُ ضروٗرت یِمن چیٖزن ہُنٛد سننُک۔ خیال چھُ تھاوُن، أسۍ گژھو نہٕ سُہ پریشان گژھٕنۍ، یعنی شکل و صورت وٕچھِتھ، باقٕے چیٖز وٕچھِتھ، مگر خاص یُس خزانہٕ چھُ، خاص پراپرٹی یۄس چھِ أکِس اِنسانَس سۭتۍ، سُہ گژھِ آسٕنۍ دیٖندٲری، سُہ گژھِ آسٕنۍ با اخلاق۔ رۄب دِیِن عمل کرنُک توفیق۔ بارک اللہ۔